نمسکار مہراج، بہٕ مہراج بناوٕ آز یِم تبل ناگ۔ مہراج ترٛٲے مےٚ کُکرَس منٛز، یِم چھِ مےٚ چھٔلِتھ کٔرِتھ تھایمٕتۍ۔ وۄنۍ مہراج ترٛاوٕ بہٕ گۄڈٕ تھوڑا سا پارَس ہنا یِمَن، کَمٕے تھوڑا سا پارَس ہنا۔ اَتھ منٛز مہراج ترٛاوٕ بہٕ بٕڈٕ ٲلہٕ ترٛےٚ، بیٚیہِ مہراج چھِ رۄنٛگ زٕ ژور پانٛژھ، بیٚیہِ مہراج ترٛٲیِم تیز پَتہٕ زٕ، دالچیٖن ٹُکرٕ، ٲلہٕ مہراج۔ وۄنۍ مہراج لگاوٕ بہٕ یہِ گیسَس پٮ۪ٹھ۔ زول مہراج مےٚ گیس۔ اَتھ مہراج چھِ ترٛاوُن وۄنۍ شونٛٹھ رَژھِ ہنا۔ بیٚیہِ مہراج ترٛاوو اَتھ بٲدیان پیٖنٛتہِ ہنا۔ بٲدیان چمچہٕ جورا۔ بیٚیہِ مہراج ترٛاوو اَتھ لیٚدرِ پیٖنٛتہِ ہنا۔ کَمٕے تھوڑا کَلرٕ خٲطرٕ۔ نوٗن۔ وۄنۍ دِمو تھوڑا کھلَن۔ اَتھ مہراج یی گرٛٮ۪کھ، گرٛٮ۪کھ زٕ ژور پانٛژھ یی نا، پَتہٕ مہراج ترٛاوُن چھُس اوم داد، پَتہٕ مہراج چھُس ٲمِس دادَس منٛز دیُن پاکھ۔ فی الحال یی نہٕ یَتھ گرٛٮ۪کھ زٕ ترٛےٚ۔ وۄنۍ اگر أسۍ ڈایریکٹ ترٛاوو یَتھ اوم داد تہٕ تَتھ چھُ تھوڑا خطرٕ آسان پھَٹنُک۔ مگر پرٛارو أسۍ توٚتام تھوڑا سا یوٚتام اَسہِ گرٛٮ۪کھ یی۔ پَتہٕ تھاوو ٹھانٛڈ دِتھ، جلد جلد یی اَتھ گرٛٮ۪کھ۔ وٕچھ مہراج، مےٚ اوس ترٛوومُت یَتھ یہِ پارَس ہنا، یَتھ مہراج آیہِ گرٛٮ۪کھ وۄنۍ۔ وۄنۍ مہراج ترٛاوٕ بہٕ یَتھ دۄد۔ وۄنۍ مہراج ترٛاوٕ بہٕ دۄد یَتھ۔ وۄنۍ مہراج دِمو پاکھ یَتھ۔ وۄنۍ دِمو یہِ سیٖٹی اَکھ زٕ۔ وٕچھ مہراج۔ وٕچھ سا مہراج۔ مہراج کَرٕ بہٕ اَتھ یہِ بنٛد۔ وۄنۍ مہراج کَرٕ بہٕ کُکَر یَتھ بنٛد۔ وۄنۍ مہراج دِمو أسۍ سیٖٹی زٕ ترٛےٚ۔ یِم مہراج چھِ آسہٕ مےٚ تھایمَژٕ یِم کٔرِتھ، ٲدۍ ہوومُت چھُمو تۄہہِ، یہِ چھُم تھٲومٕتۍ تیار کٔرِتھ مہراج۔ وۄنۍ چھِ یِم فرٛاے کَرٕنۍ۔ کرٛایہِ منٛز چھُم ترٛوومُت مہراج گٮ۪و۔ وۄنۍ کَرو یِم دیسی گٮ۪وَس منٛز مہراج فرٛاے، وٕچھتو تُہۍ۔ گٮ۪و چھُ تیوٗتاہ ترٛاوُن کہِ یِم گژھن ڈیٖپ فرٛاے گژھٕنۍ مہراج۔ مطلب گولڈَن چھِ کَرٕنۍ یِم لگ بگ گولڈَن برٛاوُنَس پٮ۪ٹھ۔ وٕچھِو تُہۍ، ییٚکیٛاہ چھُس بہٕ کَران مہراج، وٕنہِ گٔے نہٕ یِم تیار۔ وٕچھ مہراج۔ وٕچھِو مہراج۔ رٔٹِو مہراج، کٔرِو ٹیسٹ سٲری۔ لایک، شیئر، سب کرنا پلیز۔